아이 매니 커다 아이 선거 버듯이 카버 아콩고 아빠리 아스카나콩 아르케사 시타 아차 감 비유다세 뭐 뱅컨티 고브라 아이 매니 커다 아이 고브레 아우 라시 미저 캬카 표음카 اون تو کڈن بہن گو انسان کیا جی گس خوش سال پگاہ نیرن وار کر کیا جی چھ آسان مالس حق گس آسان گنا پگاہ وار کر نی سال بکر پان ای موجود دا والان چھ سو نک تو تا جا والا اس کا کر ا گو گس چھ کرے نہ زچور آو بہت سے آؤ بٹھا ٹھیک ہے شکر خدا کن بہت جانتے ٹھیک ہاں ٹھیک پہ سی ٹھیک پہ ٹھیک شکر خدا کن تو اخ تھی کور میں کم گورا خاندر تم دہ اہن ٹاٹا بہت اور گمت مے پوس کڑت مے کڑ مے لون ژے کت کیا ٹاٹا لون اس کے مجبوری خوش روزن لون مجبور نہ گزن زیادہ مجبوری وال وار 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 کر کام دہ وال وار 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 نہ وچ اگر سہ ملزم آہ گرس مز ملزم آ وال لون نا مگر مزور پہ کتس کالس والو سے لون نا یل ملزم گر تیل کڑا بہ لون یہ کرنا غریبی بول تس خبر سہ کت کن گوت بجان پریشانی کچھ کیا ون بہت تمس سون تانڈن زون تاز تپر تین وردن تھی ون نا وچن کھانا ٹینشن پوس کڑنے وچن ٹینشن کی البت اوتر مے ٹینشن پر بہ ثن بلائے کور لون ونکس چل وار وار والو نکھ اگر تیوت ٹھہ تیل یور ون تھوان ون کیا پہ سات بروس رٹ تو مگر ات مجھے کاغت واغت ہے سان تھی بجن دز ٹینشن نہیں کہین ٹھانڈ یہ چیز تو ٹھ کرٹا دس بہ وش یہ کت گوجن اصا نیر گوبر ہائے میانہ خدا خوش گئی گوبر کیا نیوزا کیا تھی سوشل میڈیا پہ زبردست نیوزا کیا ڈبل گھان پندہ دہن مز ڈبل اصل سکیم کیا سا چھ اس نا دیدی خطرہ انی نا لون کڑت ٹھٹ اس لیے کیا سا کر بہت ٹھٹ سی آل یہ زبردست سکیم پندہ دہن مز ڈبل اس وہ پنچہ دہ خاندر او ٹاگا ٹاگو ٹاگا سوشل میڈیا پہ آج نیوز اک زبردست دپان پندہ دہن مجھے گھنٹہ ڈبل ٹھیک انت تم رپیے لچھ پانچ شی پانچ لچھ ٹھیک ژے کرک کم تم رپیس پانچ لچھ دے یور ژے کر دی دی آلہ ژے دی تم یور ٹھیک پتہ کیا پندہ دہن مجھے گھنٹہ ڈبل پندہ دہن مجھے دن اس رپیس دہ لچھ اک ہوں دی دی خاندر کر بچن اس پانچ لچھ بہت کھت واپس اس ٹینشن ہے گوبرا ہے گوبرا تر می کت بوز ہے مس نیم بین چی خاندر تم حس مے کڑ امی خاطر مے دپ ژے کر چیز ان سمجھ زہن یورک مسان امس سکیم زبردست بہ کیا منمن ٹھیک پرانس دورس مز ون ژے کر دی دی آلہ فٹ فٹ ٹانا پوس یور خوش سان پگہ سوشل میڈیا زمان پتہ ٹھیک دی دی آلہ ٹھیک پونس یور ٹھیک مانا یورک کت شر پہ مانا مال سن گوبرا دی دی کت کر تمس آلہ گوبرے کیا گوبر دی دی ژے ون مے پونس کت تھس
ژٕ کر تہ کٲم ژٕ کر تہٕ پھٹہٕ پھٹ ہے خۄش ہے چھُس اَمہِ موٗجوٗب ژےٚ چھے پَتہ ژٕ چھَکھ مےٚ وٕچھان موبایلَس چھَکھ مےٚ سَنان پنٛدہَن دۄہَن منٛز چھِ گژھان ڈَبٕل پونٛسَن اَگر اَسہِ تِم رۄپیَس 5 لَچھ چھِنہٕ اَسہِ بَنن 10 لَچھ بیٚیہِ کَرو أسۍ چون خاندَر ژےٚ کٔمۍ ووٚنُے وَجَن ہے سوشَل میٖڈیاہَس پٮ۪ٹھ ییٚکیٛاہ موبایل وٕچھ ژےٚ ییٚکیٛاہ وٕچھ ہا سا وَنہِ مےٚ مَما ہے اَسے مےٚ دوٚپ میٛانہِ اَمی موٗجوٗب مےٚ ہٮ۪کا یہِ لون مےٚ دوٚپ بہٕ والَس ژٕ نَکھٕ بَدَل ٹٮ۪نشَن دیٖدی یہِ چھُ وٕنہِ تِمے پرٛانہِ پنٛدہَن دۄہَن منٛز بَنن اَسہِ رۄپیَس 10 لَچھ بیٚیہِ ہٮ۪کو أسۍ چون خاندَر کٔرِتھ اَکھ والو أسۍ تِم پونٛسہٕ نَکھ اَسہِ ژَلہِ سورُے وَندٕ مَزرٕے بوز نہ بوز بَنان ژٕ بوز ٹھنٛڈ دِدی سان کَتھ یہِ چھِ وَنان ٹوٹ صحیح بوز ژٕ بوز کیٛاہ بہٕ کیٛاہ بوز چون کیٛاہ بوز ژٕ رَٹ گۄڈٕ میٛٲنۍ کَتھ ٹھنٛڈ دِلی سان بوز گۄڈٕ کَتھ یِم وٕنکیٚس یِم چھِ فیک نِوٕز یِم نہ چھِ صحیح آسان ہے تَلے ژٕ چھَکھ ہے آز نہ چھَنہٕ سۄ دٔلیٖل چَلان آز نہ سوشَل میٖڈیاہُک زَمانہٕ آز نہ چھَنہٕ فیک ویک چَلان یہِ چھِ آن لاین سِکیٖم ژٕ کیٛاہ وَنان اگر یہِ صحیح آسہِ نہ تیٚلہِ آسہِ ہے گامَن بوٚرمُت مگر بہٕ چھُس دَپان اَسہِ چھِ رۄپیہِ سوٚمبرٲومٕتۍ ہے تیٖتیٛاہ وَ چھِ اَنٕنۍ یِم پونٛسہٕ واپَس رۄپیہِ سوٚمبرٲومٕتۍ پَتہٕ چھِ ٹٲٹھِس یِم یَپٲرۍ کِنۍ چھِ مٔزوٗرۍ ہے ژٕ مہ ہے ٹٮ۪نشَن یہِ چھِ میٛٲنۍ کٲم ژٕ کَر کٲم ژٕ کَر فَٹہٕ فُٹارا تَتھ ژٕ کَر جلدی مُشکِل گژھِ نہ کینٛہہ نَے گژھِ نہٕ تَلے نیران ژٕ میٛانہِ ذِمٲری پٮ۪ٹھ تَلے مان ژٕ یہِ چھِ پنٛدہَن دۄہَن اَنہِ فوٹو فوٹ اَنہِ فوٹو فوٹ ژیر گژھِ مےٚ پَتہٕ أسۍ چھِ دَپان بہٕ گژھٕ نہٕ پَتہٕ ہے نا ٹاٹا ژےٚ وَن مےٚ نہ مےٚ ما ہےٚ ژٕ ٹٮ۪نشَن ژٕ نہ چھُکھ نہٕ مانان یورُک یا چھِ وٕنکیٚنَس آفر پرٲنۍ یِمے پانس سیزرَس سۭتۍ یِم کَتہِ چھِ مانان اَگر بیٚیہِ نیرِتھ 5 لَچھ یِم آسَن 5 لَچھ برابر وۄنۍ چھِنہ ہیٚسان یہِ نہ وۄنۍ بہٕ تہِ یِم کینٛہہ فیل کَرٕ ہے نا یِم چھِ 5 لَچھ برابر بیٚیہِ نیرے مےٚ گژھِ ژیر مےٚ نہ چھِنہٕ وَلہ بہٕ گِنٛدا پَتہٕ اَڑٕ وَتہِ ٹاٹا بہٕ نیرے تیٚلہِ ہہ اَدا دِیِو تُہۍ خۄدایَس حوال بہٕ نیرے ہے گوٚبرا ہے نہ پَتہ گژھِ ژیر گوٚبرا ہور نیر نیر گوٚبرا ونمے زو پَنُن ہَتہٕ یِم کاکَد تھٲیزِ وۄنۍ پنٛجہِ یِمَن نہ کٔرزِ رٲچھ یِم چھا اَمی بیٚنٛک لونٕکۍ یِم کاکَد اَدٕ کیٛاہ اَدا وۄنۍ چھِنہٕ ژےٚ گوٚو خۄدا مہ ہے ٹٮ۪نشَن ٹاٹا بہٕ کیٛاہ کَرٕ صحیح وَلے خۄدا کٔرِنَس اَصٕل اَدے اَدے گوٚو وۄتھِ ہاے میٛانہِ خۄدایا یہِ آفسٕے اَسہِ سیٖل گوٚمُت یہِ سِکیٖمٕے اَسہِ فیل ہاے میٛانہِ خۄدایا بہٕ کُس جواب دِمہٕ ٹٲٹھِس ہے بیٚیہِ لوٚگُس مےٚ ثبوٗتَس ہاے میٛانہِ خۄدایا اَسہِ حظ چھُ یَپٲرۍ دیٖدی ہُنٛد خانٛدَر تَتھ کیٛاہ بَنہِ یَپٲرۍ دۄہ کَسٹمَر روٗدۍ مےٚ لوٚگُس مُصیٖبَتَس بہٕ کُس جواب دِمہٕ ٹٲٹھِس ہاے میٛانہِ خۄدایا آز کیٛاہ سا چھُس بہٕ خۄش کیٛاہ حظ مگر مےٚ چھِ حظ مےٚ اَصٕل سِکیٖم مےٚ مہ ٲس پَتہ مےٚ واریاہَن جایَن بوٗز اَتھ چھِ ڈَبٕل گژھان مےٚ واریاہَن جایَن بوٗز مےٚ گوٚوُس خۄش السلام علیکُم وعلیکُم السلام ٹھیٖک پٲٹھۍ چھُو حظ اَصٕل پٲٹھۍ چھُو حظ اَہن حظ آ شُرِس حظ ٹھیٖک پانَس کٔر ٹھیٖک الحمدُاللہ آ شُکُر خۄدایَس کُن وٕنکیٚس اچھا اچھا بیٚیہِ وَن بیٚیہِ سورُے نیٚچوٗ اوس ییٚتہِ ٹھیٖک آ شُکُر شُکُر آ شُکُر خۄدایَس کُن خۄش چھُکھ آز ہاے ژٕ کیٛاہ سا وَنان کورِ چھُ خانٛدر آسان اِنشاء اللہ اِنشاء اللہ اچھا بہٕ وَنہٕ تہٕ وۄنۍ کٔرو تَیٲری کٔروا ہاے ژٕ کیٛاہ وَنان تَیار أسۍ چھِ تَیار آ اَسہِ چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے أسۍ چھِ وٕنکیٚس بِلکُل خۄش سُنا وِنا وٕچھو تۄہہِ ہے بہٕ چھُس وَنان 10 لَچھ لٔگۍ تَن اَسہِ چھَنہٕ یہِ پَریشٲنی آز ہیٚژمٕژ یہِ کُس سِکیٖما چھِ ژےٚ لٔجمٕژ اَتھَس منٛز ژٕ چھُکھ وَنان 10 لَچھ لٔگۍ تَن ژٕ وَنان پونٛسَے چھِنہٕ کینٛہہ ہاے شُکُر خۄدایَس یہِ بَچہٕ یہِ بَچہٕ کَتہِ بَنیٚو اَسہِ چھِنہٕ یہِ کانٛہہ پَریشٲنی تُہۍ روٗزِو تَیار آ باقٕے چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے بَس تَوَے مِلو دِمو نظرا بیٚیہِ وٕچھو خانٛدرَس وٲتِو کَمٕے دۄہ تہٕ تُہۍ چھُوا یہِ چھُ مٔنٛزِمٲرِس چھُ یہِ حق نہ یہِ صحیح کورِ مٲلۍ سُنٛد تہِ واتُن گوٚبرٕ مٲلۍ سُنٛد نہ صحیح کَتھ چھِ اَتھ اچھا ژٕ کیٛاہ اوسُکھ وَنان کیٛاہ تھانۍ نیٚچی سُنٛد مطلب کِہیٖنۍ اَسہِ پھِر تھٲومٕژ کاروٲیی اچھا آ اَسہِ چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے چلو ٹھیٖک وارٕ کَر یہِ خانٛدَر نِباوُن
اگر خۄدایَن چارا کوٚر أمِس نیٚچِس تہِ وٕچھے ژےٚ کُنہِ جایہِ اِنشاءاللہ اِنشاءاللہ ہے اَسہِ بہٕ چھُس دَپان اگر أمِس مان ژٕ بٔچی کَرو یوٚتَن ژٕ یہِ صُبحسٕے بہٕ چھُس لٔڑکَس تہِ صُبحس تَیار آ اَسہِ چھی اَسہِ آسَن باز تہِ اورَے مٔہنی تہِ اورَے سٲلِم کیٚنٛہہ مےٚ کیاہ سا چھِ أمِس کورِ کیاہ سا اَنکھ بہٕ آز گٮ۪وَن وٲلۍ تہِ گٮ۪وَن وٲلۍ تہِ اَنکھ آز گژھن گام کھیٛانا بہٕ سال کیازِ خۄدایَن کوٚر چارٕ. السلام علیکُم ڈاکٹر. آ گورا ٹھیٖک ہا اَصٕل پٲٹھۍ ٲس کھا ٹھیٖک ہاے شَبَس زِ پَن مَنٛدَے یِمَن کٔرۍزِ کٲم یِمَن کٔرۍزِ فون گٮ۪و والی ٲس نہ مٔنٛزِم یور آمُت مےٚ دوٚپمَس أسۍ چھِ تَیار اَوَے مےٚ دوٚپمَس أسۍ چھِ تَیار اَسہِ چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے سَر درٛاو خۄدایَس سوال تہٕ مےٚ دوٚپ ژٕے گٲنٛٹہٕ اَکھتُے کَر تہٕ نہ گٮ۪و والی کٔرۍزِ فون تہٕ گٮ۪وُن لاگٲیِتھ أمِس بیٚنہِ خۄش سان کَڑوَن. ٹاٹھا ژےٚ کیٛاہ ووٚنُتھ أمِس؟ مےٚ دوٚپمَس أسۍ چھِ تَیار. ٹاٹھا ژےٚ چھا پَتہ سُہ سِکیٖمٕے فیل گٔے تِم پونٛسَے کھیٚیَکھ تِمَے چھِ فرار گٔمٕتۍ ییٚمہِ مُلکہٕ منٛز. ہے ژےٚ کُس سُہ تاوَن ژھٕنُتھ مےٚ ژٕ کیٛاہ کیٛاہ پَتہ ٲس مےٚ مہ ٲس ٹاٹھا پَتہ دُنیا اوس بَران پونٛسہٕ مےٚ تہِ بَرے مےٚ دوٚپ أسۍ کَرو اَکھ أمِس دیٖتی ہُنٛد خانٛدَر بیٚیہِ بہٕ مۄکلاو أسۍ مےٚ کیٛاہ پَتہ ٲس مےٚ ٹاٹھا ہے گوٚبرا گوٚبرا ہے تاوُن ہے ژٕ ہے یہِ کیٛاہ مےٚ وَنان مےٚ کیٛازِ نہٕ سَمجھ یہِ کیٛاہ مےٚ وَنان خٲرٕے چھا دَپان ژٕ سِکیٖمٕے چھِ گٔمٕژ فیل پَتہ ٲس نہٕ مےٚ چھےٚ پَتہ گام چھِ کَران شہر گام چھِ یِم پونٛسہٕ کَران کُنہٲٹھ کَرور خلقہٕ میٖڈ مےٚ چھِ تٔمۍ دِنۍ رۄپیَس پانٛژھ لَچھ مےٚ چھِ کُنہٲٹھ کَرور دِتی مگر بہٕ چھُس دَپان مےٚ اَکھ نِنَس کورِ کیٛاہ کَرٕ بہٕ تِمَن کُس جواب دِمہٕ بہٕ تَتہِ وَنا ٲس نہٕ پَتہ ہے نِنَس چھِنہٕ پَتہ ژٕ کَتھ کیٚنٛہہ ہے بیٚہہ گوٚبرا میٛانہِ خۄدایا بہٕ کیٛاہ کَرٕ بہٕ أسۍ ٲسۍ غریٖبی ہُنٛد دۄہ دۄہ کَڑان مےٚ کیٛاہ پَتہ میٛانہِ خۄدایا بہٕ چھُس دَپان کیٛاہ کَرٕ بہٕ پانہٕ مےٚ أسۍ ٲسۍ غریٖبی ہُنٛد دۄہ دۄہ کَڑان مگر یِم گَرِکۍ تہِ ژھٕنۍ مےٚ تَباہ کٔرِتھ أمِس دیٖدی ہُنٛد خانٛدَر گژھِ ہے وۄنۍ کیٛاہ فٲیدٕ آو میون زِندٕ روزُن مےٚ چھُنہٕ حقٕے وۄنۍ زِندٕ روزُن مےٚ ژھٕن یہِ گَرٕ تہِ تَباہ کٔرِتھ اِسلیے پانہ وۄتھ سا ژےٚ چھی نہٕ زِندٕ روزنہٕ کانٛہہ حق فٲیدٕ کیٛاہ چھُ میون زِندٕ روزُن ژےٚ ؤنۍ مےٚ ٹاٹا یِم فیک نِوٕز آسان مےٚ وَنے تَمہِ ساتہٕ یہِ کیٛاہ کَرو یہِ گژھِ گَرٕ بٲجان چھُ بٲجان ژےٚ کَتھ اوسُے سُہ سۭتۍ کَرٕنۍ بٲجان وۄنۍ کیوں کَرٕ بہٕ ژےٚ وَنہِ ژٕ چھِنہٕ ژےٚ بَلاے اَمنٕے پونٛسَن مگر ژےٚ کوٚت ژےٚ پونٛسہٕ